ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل الله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم: إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارفع عنا البلاء والوباء والربا والزنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب النار. اللهم ارفع عنا، اللهم ارفع عنا البلاء والوباء. اللهم ارحمنا وارحم أموالنا وارحم أولادنا، وارحم عيالنا، يا أرحم الراحمين، يا أرحم الراحمين، يا حي يا قيوم، برحمتك أستغيث يا ذا الجلال والإكرام. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پیوٚو گٹہِ جلوُک نوٗرِ پرتو ٹاکار مدیٖنس۔ پھٔلۍ رحمتٕکۍ پوش ووت نوٗرُک رخسار مدیٖنس۔ پیوٚو گٹہِ جلوُک نوٗرِ پرتو ٹاکار مدیٖنس۔ معصوم کورٮ۪ن لختِ جگرن زِندٕ ٲسۍ دفناوان۔ معصوم کورٮ۪ن لختِ جگرن زِندٕ ٲسۍ دفناوان۔ پیوٚو نوٗرِ پرتو آو خلقُک انہار مدیٖنس۔ پھٔلۍ رحمتٕکۍ پوش ووت نوٗرُک رخسار مدیٖنس۔ ژٔلۍ پرٛٲنۍ بدعت مون سُنت اہلِ یقینو۔ لوٚگ جلوٕ ترٛاوُن سون مذہب دار مدیٖنس۔ معصوم کورٮ۪ن لختِ جگرن زِندٕ ٲسۍ دفناوان۔ یِم چشمہٕ وٕچھان نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ رۄبا، یِم چشمہٕ وٕچھان نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ ہا عرش والیا فرش کٮ۪ن دِتھ تار مدیٖنس۔ ہا عرش والیا فرش کٮ۪ن دِتھ تار مدیٖنس۔ پیوٚو گٹہِ جلوُک نوٗرِ پرتو ٹاکار مدیٖنس۔ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سروٕ وٕچھِ ہا یِم گٔمٕتۍ سرشار مدیٖنس۔ پیوٚو گٹہِ جلوُک نوٗرِ پرتو ٹاکار مدیٖنس۔ تمام قسمٕکۍ حمد و ثنا، سٲری تعریف، بزرگی، بلندی، بڑٲیی، کبریٲیی، ازل پٮ۪ٹھ ابدس تام، لا شریک، لا زوال، بے مثال پروردگار عالمینس، یُس اللہ ییٚمہِ کائناتُک پالن ہار، رزق رسان، اولاد دِنہٕ وول، یٲری کرن وول، بٲرِش برساون وول، شفا دِنہٕ وول، کُنُے زوٚن لا شریک ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یُس پننِس الوہیتس اندر، یُس پننِس ربوبیتس اندر، یُس پننٮ۪ن اسماء و صفاتن اندر لا شریک۔ رۄب سٕنٛدٮ۪ن تعریفن تہٕ حمدن سۭتۍ ٲسِن بے شمار درود و سلام، لاتعداد درود و عظمت، ان گنت درود و برکات، افضل الصلاة والسلام بر ذات مبارک امام الانبیاء، امام کائنات، امام اعظم پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام بعد، اللہ بزرگ و برتر سُنٛد فضل تہٕ احسان، ییٚمہِ ربن أسۍ یتھ عظیم مجلس اندر، عظیم موقعس پٮ۪ٹھ تہٕ عظیم گرس اندر جمع گژھنُک توفیق کوٚر عطا۔ رب کٔرِن تُہُنٛد تہٕ سون سمُن پننہِ دربار قبول۔ یہِ بنٲیِن سانہِ خٲطرٕ ذریعہ نجات۔ یہِ بنٲیِن سانٮ۪ن والدینن ہٕنٛدِ خٲطرٕ ذریعہ نجات۔ آمین یا رب العالمین۔ خطبہٕ کِس آغازس اندر یہِ مجلس بابرکت، یہِ مجلس عظیم، یہِ مجلس شُبراونہٕ خٲطرٕ، یتھ مجلسہِ عظمت بیان کرنہٕ خٲطرٕ کوٚر مےٚ تۄہہِ برونٛہہ کنہِ قرآن مجیدُک سُہ سورہ مبارک تلاوت، یُس قرآن مجید کٮ۪ن 114 سورہ مبارکن اندر ساروٕے ہٕنٛدِ کھۄتہٕ لۄکُٹ سورہ مبارک، کلمات کہِ لحاظہٕ، الفاظ کیو لحاظہٕ، حرفو لحاظہٕ، معنی کِنۍ چھُنہٕ لۄکُٹ، تشریح و تفسیر کِنۍ چھُنہٕ لۄکُٹ، عظمت فضیلت کِنۍ چھُنہٕ لۄکُٹ، بلکہ سورہ مبارک حرفو کلماتو لحاظہٕ 114 سورہ مبارکو اندر 108ِم سورہ مبارک، یعنی یتھ ناو چھُ سورۃ الکوثر۔ یہِ چھُ قرآن مجیدس اندر ساروٕے ہٕنٛدِ کھۄتہٕ لۄکُٹ سورہ مبارک، مگر کلمات، الفاظ اور حرفُک لحاظ۔ مگر عظمت کۭژاہ چھس، فضیلت کۭژاہ چھس، سۄے کرو کوٗشش انشاءاللہ أزکِس یتھ خطبس اندر اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ تۄہہِ برونٛہہ کنہِ بیان کرنٕچ انشاءاللہ۔ قرآن مجیدس منٛز چھِ سورہ مبارکن زٕ حصہٕ آمٕتۍ کرنہٕ، یعنی دۄن حصن اندر چھُ یِوان وننہٕ، قرآن مجیدُک نزول کوٚر ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہن۔ یتھ أسۍ کٲشِر پٲٹھۍ ونان چھِ، یِم ہسا گٔے مکی سورٕ اور یِم ہسا گٔے مدنی سورٕ۔ یعنی مکی تہٕ مدنی سورن اندر چھُ یہِ قرآن مجید نٲزِل کوٚرمُت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ أسۍ وننہٕ چھُ یِوان مکی گوٚو کیٛاہ، مدنی گوٚو کیٛاہ، عام چھُ اَسہِ یاد تھوٚومُت، عام چھُ اَسہِ وننہٕ آمُت، مکی سورٕ گوٚو سُہ یُس مکس اندر نٲزِل گوٚو، اور مدنی سورٕ گوٚو سُہ یُس مدیٖنس اندر نٲزِل گوٚو۔ اَسہِ آو یی وننہٕ، مگر یہِ چھُ غلط۔ مکی سورٕ چھُنہٕ سُے یوت یُس مکس اندر نٲزِل کوٚر ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہن، بلکہ ونو مکی سورٕ تتھ یُس ہجرت برونٛٹھ نٲزِل کوٚر، چاہے سُہ مکس اندر نٲزِل کوٚرا پروردگارن، چاہے سُہ مکس أنٛدۍ پٔکۍ کُنہِ تہِ جایہِ، نٲزِل کوٚرا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور مدنی سوٗرٕ گوٚو سُہ یُس ہجرت بعد نٲزِل کوٚر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ قرآن مجیدس منٛز چھِ یِمن دۄن حصن اندر سورہ مبارک تقسیٖم کٔرمٕتۍ۔ یعنی کینٛہہ آیہِ ہجرت برونٛٹھ نٲزِل کرنہٕ، کینٛہہ آیہِ ہجرت بعد نٲزِل کرنہٕ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یُس یہِ سورہ مبارک چھُ، یعنی سورۃ الکوثر، 108مِم سورہ مبارک، اتھ چھِ فضیلت دِژمٕژ پروردگارن، اتھ چھِ عظمت بخشمٕژ رب ذوالجلالن، اتھ چھِ واریاہ زیادٕ اہمیت دِژمٕژ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہن۔ سُہ گوٚو ییٚمہِ لحاظ یہِ سورہ مبارک چھُ مکی سورہ مبارک، اور یہِ سورہ مبارک چھُ یِوان، یہِ چھُ مدنی سورہ مبارک تہِ۔ یعنی یہِ چھُ ہجرت برونٛہہ تہِ نٲزِل گوٚمُت، یہِ چھُ ہجرت بعد تہِ نٲزِل کوٚرمُت ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہن۔ اور اتھ چھِ مکی دلیل تہِ، اتھ چھِ مدنی دلیل تہِ علماء کرام پیش کران، مفسرین کرام پیش کران۔ امہِ خٲطرٕ چھِ دلیل، یہِ ہسا چھُ ہجرت برونٛہہ گوٚمُت نٲزِل با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اصحاب مفسرین کرام پننٮ۪ن تفسیرن اندر لیکھان، دپان، مکٕچ زندگی مبارک، مکٕچ حیات طیبہ مبارک چھِ گُزاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی مکس اندر چھِ پننہِ زندگی مبارکٕکۍ لمحات گُزاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٚتام چھِ مکٕکۍ لوٗکھ، اوٚتام چھِ مکٕکۍ قریش ونان، یہِ ہسا چھُ امیٖن، یہِ ہسا چھُ صادق، یہِ ہسا چھُ عادل پیغمبر، یہِ ہسا چھُ عادل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکن اگر کٲنٛسہِ پانہٕ ؤنۍ اختلاف گژھِ ہے، کانٛہہ معاملہٕ آسہِ ہے، سُہ اوس یِوان نِنہٕ، فلٲنۍ جایہِ چھُ نوجوان محمد بن عبداللہ صلی اللہ علیہ وسلم، تٔمِس نِش گٔژھِو، یُس سُہ فٲصلہٕ دِیہِ، سُہ چھُ سارنٕے منظوٗر۔ مگر ییٚمہِ ساتہٕ دعوت پیش کٔر امی امیٖن، صادق، پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اعلان کوٚرُکھ لا الہ الا اللہ، یِمے امیٖن ونن وٲلۍ، یِمے صادق ونن وٲلۍ، یِموٕے لاجہِ پامہٕ دِنۍ، یِموٕے لٲگۍ تکلیٖف دِنۍ، یِموٕے کٔرۍ مُختٔلِف تکلیٖف کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُختٔلِف اندٕ پریشٲنی، مُختٔلِف طریٖقن ہٕنٛدۍ تکلیٖف، مُختٔلِف طریٖقن ہٕنٛدۍ ایذا واتنٲیِکھ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ چھُ پروردگار عالمیٖنن ژور بچی تہٕ زٕ گوٚبرۍ عطا کٔرمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ستن اولادن ہُنٛد مول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ ساتہٕ چھِ شےٚ اولاد عطا کٔرمٕتۍ ربِ کائناتن، یتھ اندر ژور بچی چھِ ربن سوزمٕتۍ، بیٚیہِ چھِن سوٗزمٕتۍ عبداللہ، بیٚیہِ چھُن سوٗزمُت قاسم رضی اللہ تعالیٰ عنہما۔ مگر رب سٕنٛز مشیت، رب سُنٛد اذن، رب سٕنٛز قدرت، ربن دوٚپ محمد رسول اللہ صلی اللہ علیہ وسلم، اولاد زٕ کٔرۍ مےٚ عطا، اولادِ نرینن اندر چھُے قاسم رضی اللہ تعالیٰ عنہ، اتھ اندر چھُے عبداللہ رضی اللہ تعالیٰ عنہ، یِم نِکھے بہٕ لۄکچہِ عمرِ اندر واپس یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی گوٚبٕرۍ روٗدۍ نہٕ زیادٕ وقتس یتھ رویہِ زٔمیٖنس پٮ۪ٹھ، یتھ کایناتس اندر کینٛہہ۔ أمۍ کٔرۍ لۄکچی عمرِ اندر ییٚمہِ دُنیا رخصت۔ اللہ تعالیٰ ہن قاسم رضی اللہ تعالیٰ عنہ اور عبداللہ رضی اللہ تعالیٰ عنہ۔ یُس عبداللہ کۄچھِ مبارکس اندر چھُ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ربن دوٚپُس، ادٕ چھِ کۄچھِ مبارک تُہنٛز یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس سُہ ذات الذی خلق الموت والحیات۔ میٛٲنی ذاتن چھُ پٲدٕ کوٚرمُت موت، میٛٲنی ذاتن چھُ پٲدٕ کوٚرمُت زِندٕ روزُن یا رسول اللہ صلی اللہ علیہ وسلم۔ الذی خلق الموت والحیات۔ دِنہٕ وول کُس؟ نماز چھِ أسۍ پران، نماز پتہٕ چھِ أسۍ پران، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد۔ اے دِنہٕ والے پروردگار، ییٚمِس ژٕ دِکھ، تٔمِس ہیٚکہِ نہٕ کایناتس اندر کٕہٕنۍ رُکٲیِتھ۔ اے پروردگار، ییٚمِس ژٕ رُکاوکھ، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ عطا کٔرِتھ۔ اگرے سورُے کاینات جمع گژھِ، امہِ پتہٕ دپن کٲنٛسہِ واتناوو فٲیدٕ، امہِ پتہٕ واتناوو، دپن کٲنٛسہِ واتناوو نۄقصان، مگر تیُتُے واتٮ۪س یوٗت تٔمِس تقدیٖرس اندر آسہِ تھوٚومُت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ کِہیٖنۍ ہیٚکہِ نہٕ واتنٲیِتھ دُنیاہُک طاقت توٚتام نۄقصان، یوٚتام نہٕ اِذن آسہِ، یوٚتام نہٕ یژھُن آسہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرس۔ یِہوٚے اوس رۄب سٕنٛز مشیت، رۄب سُنٛد اِذن۔ دۄنوَے اولاد لۄکچہِ عمرِ منٛز یِہُنٛد روح مبارک قبض کرُن۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ یتھ شیخن ووٚن، شیخ نور الدین نورانی رحمت اللہ علیہ صٲبن، دوٚپُن، کیٛاہ کرکھ مرنس، مرنہٕ کٮ۪ن وقانن، گوٚو کٕمن جانن چھانگر کٔرِتھ۔ ییٚلہِ عبداللہ رضی اللہ تعالیٰ عنہن موتس سۭتۍ کوٚر ملاقات، عقل چھِ ونان، وۄنۍ یِن لوٗکھ، یِم دِن تسلی دِلہِ مبارکس، یِم دِن حوصلہٕ دِلہِ مبارکس۔ ییٚتہِ تہِ چھُ معموٗل، ییٚلہِ کٲنٛسہِ تکلیٖف واتان گرس اندر، مُصیٖبت واتان، پریشٲنی آسان، پتہٕ اگر أمِس کانٛہہ ہمسایہِ، أمۍ سٕنٛدٮ۪ن نظرن تل دُشمن آسہِ، ہمسایس سۭتۍ تعلقات خراب آسان، مگر ییٚلہِ مُصیٖبت أمِس اِنسانس یِوان، یہِ ہمسایہِ، یہِ دُشمنن نظرِ تل آسنہٕ باوجوٗد تہِ أمِس گرٕ وٲلۍ سٕنٛدِس آنٛگنس اندر یِوان اور غمگیٖنی ہٕنٛدِس حالتس اندر پنٕنۍ ذات دِوان پیش کٔرِتھ، اگر نہٕ کتھ کرِ تہِ، مگر أمۍ سٕنٛدِس گرس اندر چھُ مُصیٖبت کِس وقتس پٮ۪ٹھ یِوان۔ عقل چھِ ونان، مکٕکۍ لوٗکھ، مکٕکۍ مُشرِک، مکٕکۍ کُفار یِن، یا رسول اللہ صلی اللہ علیہ وسلم، دِلہِ مبارکس ووت تکلیٖف، یِم دِن حوصلہٕ، یِم دِن ہمت۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ عتبہ آو، ییٚلہِ ابو لہب آو، ییٚلہِ شیبہ آو، ییٚلہِ مکٕکۍ کُفار، مکٕکۍ سردار آے، یِم لٔگۍ یورٕ وننہِ تسلی دِنہِ بجاے، ابتر محمد، ان محمدا ابتر لا ابن له۔ تسلی دِنہِ بجاے چھِ دِلہِ مبارکس یِم وارے تکلیٖف واتناوان، وارے مُشکِلاتن اندر تراوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابتر محمد، دپان ہاے ابتر گوٚو، نعوذ باللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابتر معنی گوٚو نسل کٹ گوٚو، بے نام و نشان گوٚو، نعوذ باللہ۔ یی چھِ ونان مکٕکۍ کُفار، دپان بے نام و نشان گوٚو، نسل کٹ گوٚو، نعوذ باللہ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واے لگہٕ ہا دِلہِ مبارکس بلاے۔ کیٛاہ آسہِ ہے امہِ ساتہٕ یہِ دِلہِ مبارک ونان؟ کیٛاہ آسہِ ہے یہِ دِلہِ مبارک امہِ ساتہٕ ونان، ییٚمہِ ساتہٕ اکہِ اندٕ غم پننِس اولادٕ سُنٛد، کۄچھِ منٛز پنُن اولاد، بیٚیہِ اندٕ چھِ نیٚبٕرۍ کِنۍ کرٛٮ۪کہٕ گژھان، بیٚیہِ اندٕ چھِ مکٕکۍ مُشرِک، مکٕکۍ کُفار کرٛٮ۪کہٕ لایان، نسل کٹ گوٚو نعوذ باللہ، بے نام و نشان گوٚو نعوذ باللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کرکھ مرنس مرنہٕ کٮ۪ن وقانن، گوٚو کٕمن جانن چھانگر کٔرِتھ۔ پوش زن ژٔمِتھ گوٚو ننٮ۪ن بانن، گٔے وٲنۍ وانن پھالو دِتھ۔ دوٚپُن موت چھُے سُہ تو کوٚت ژٔلۍ زِ ہے، کھیٚلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ موتٕچ شربت چنہٕ روٚس نہٕ بٔلۍ زِ، سُلہِ کون گوٚکھ ژھیٚنِتھ کتھ۔ کِتھ پٲٹھۍ سمجھٲے اولیاء کرامو، بزرگانِ دیٖنو؟ ہا، ییٚتہِ دوٚپُکھ، یِم چھِو بزرگانِ دیٖنن ہٕنٛدۍ مُنکِر، یِم چھِو بزرگانِ دیٖنن ہٕنٛدۍ دُشمن، یِم چھِو یِہِنٛدۍ مُنکِر، نعوذ باللہ۔ مگر سٲنۍ دعوت ہمیشہِ بزرگانِ کرامن ہٕنٛدِس دعوتس سۭتۍ رٔلِتھ۔ انشاءاللہ، أسۍ چھِ ونان، یہِ تِمو ووٚن، یتھ کُن تِمو دعوت دِژ، بس تٔتھۍ دعوتس پتہٕ پتہٕ پٔکِو، سۄے دعوت مٲنِو، اسی دعوت کو سر تسلیم خم کرتے رہو۔ تتھ دعوتس برونٛٹھ کنہِ جُکٲیِو پنٕنۍ گردن، یۄس دعوت پیش کٔر کائناتس اولیاء کرام، بزرگانِ دین رحمت اللہ علیہم اجمعین۔ یی ونان شیخ نور الدین رحمت اللہ علیہ، دوٚپُن، دعا کہِ لمہِ لمہِ لگہِ یتھ جانس، أنٛدۍ أنٛدۍ یار دوست روزنم سۭتی۔ سٔمِتھ بٲے بٲے والنم سرٛانس، لٔمہِ لمبارو دیٖنم کۭتی۔ کانٛہہ ہیٚکہِ نہٕ اَمہِ موتہٕ نِش بٔچِتھ، نہ ہیٚکہِ کانٛہہ کٲنٛسہِ بچٲوِتھ۔ اگر بچٲوِتھ ہیٚکہِ کانٛہہ، تیٚلہِ ہیٚکہِ عبداللہ رضی اللہ تعالیٰ عنہس بچٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کپراولنم أدرسٕے پانس، نٔنۍ تَے ڈیٖٹھ لگنم پانس سۭتی۔ ترٛٲوِتھ ییٖنم اَندٕ مٲدانس، لوٗکھ گژھن پانس پانس۔ سٲری ژلن پانس پانس۔ اَتہِ چھُے کُنسٕے زٔنِس اَتھ اَنہِ گَٹہِ ہٕنٛدِس گرس اندر جواب۔ اَتہِ چھُے کُنسٕے زٔنِس کھڑا گژھُن در دربارِ حضرتِ اللہ جل شانہ۔ اَتہِ نہ آسہِ مول سادن وول، نہ آسہِ موج سادن واجِنۍ، نہ آسہِ امام سادن وول، نہ آسہِ یار سادن وول۔ اَتہِ آسہِ سادن وول، ولتنظر نفس ما قدمت لغد۔ یہِ ژےٚ تیٲری پگہٕکہِ دۄہ خٲطرٕ، اَمہِ قبرِ ہٕنٛدِ خٲطرٕ کٔرمٕژ آسٮ۪تھ، سُے بنی سادن وول در دربارِ حضرتِ اللہ۔ اما ییٚلہِ اولاد گُزریو محمد رسول اللہ صلی اللہ علیہ وسلم، دِلہِ مبارک چھُ سٮ۪ٹھاہ غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقل چھِ دپان لوٗکھ یِن، یِم دِن تشفی، یِم دِن تسلی، یِم دِن ہمت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تسلی دِنہٕ بجایہِ چھِ لوٗکھ یِوان، مکٕکۍ سردار یِوان، مکٕکۍ کفار یِوان، یِم چھِ طعنہٕ دِوان، یِم چھِ پامہٕ دِوان۔ یِمو لاجہِ کرٛکہٕ دِنۍ مکس اندر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِلہِ مبارک سمجھو، واریاہ غمگیٖن رویہِ زٔمیٖنَس پٮ۪ٹھ، پریشٲنی ہٕنٛدِس حالتس اندر چھُ پنٕنۍ زندگی ہٕنٛدۍ لمحات بسر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر عرشِ مجیدٕکۍ آگن کوٚر اعلان، اے جبریل علیہ الصلوۃ والسلام، رویہِ زٔمیٖنَس پٮ۪ٹھ چھُ میون یار، میون محبوب وٕنکٮ۪ن غمگیٖن۔ أمۍ سٕنٛدِس دِلہِ مُبارکس چھُ اَکہِ اَندِ اولاد سُنٛد تکلیٖف، بیٚیہِ اَندِ چھِس مکٕکۍ سردار، مکٕکۍ کفار، بیٚیہِ اَندِ چھِس مکٕکۍ قریش وارے تکلیٖفن اندر کران گرفتار۔ مگر اے جبریل، گژھ کر اعلان۔ دپُس، عرشِ مجید پٮ۪ٹھ چھُ اعلان کران پروردگار، دِلہِ مُبارکس چھُ تسلی پانہٕ دِوان پروردگار۔ دپان چھُ، بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ دِ حض دِلہِ مُبارکس تسلی، اے جبریل علیہ الصلوۃ والسلام۔ دپُس، دپان چھُ حوض کرے عطا، حوض کوثر کوٚرُے عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ کتہِ سپُد واقعہ؟ یہِ سپُد مکۃ المکرمہس اندر واقعہ۔ یعنی مکس منٛز چھِ پنٕنۍ زندگی لمحات بسر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن کوٚرُو تۄہہِ اعلان، انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔ یعنی مکن مشرکن، تُہۍ نہ حض چھِو ابتر یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد نسل نہ حض گوٚو کٹ، تُہۍ نہ حض گٔیوٕ بے نام و نشان، نعوذ باللہ، بلکہ بے نام و نشان گژھن مکٕکۍ کفار، بے نام و نشان گژھن مکٕکۍ سردار۔ تُہُنٛد نامِ مبارک روزِ قیامتس تام، ییٚلہِ تہِ تُہُنٛد نامِ مبارک آسہِ یُن، تمہِ ساتہٕ آسن ادب و احترام سان تُہُنٛد نامِ مبارک ہٮ۪وان یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یہِ گوٚو مکس اندر نٲزِل۔ امہِ کِس بُنیادس پٮ۪ٹھ لیوٚکھ مفسرین کرامو، یہِ چھُ مکی سورہ۔ یعنی یہِ چھُ ہجرت برونٛہہ گوٚمُت نٲزِل با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، مدنی کِتھ پٲٹھۍ چھُ؟ ہجرت بعد کِتھ پٲٹھۍ گوٚو نٲزِل؟ امام مسلم رحمت اللہ علیہ حدیث مبارک صحیح مسلمس اندر، حدیث نمبر 894۔ راوی چھُ خادم رسول صلی اللہ علیہ وسلم انس ابن مالک رضی اللہ تعالی عنہ، یُس انس پننہِ ماجہِ اوٚن لۄکچارسٕے اندر، کم عمرِ اندر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کمہِ ماجہِ؟ ماجہِ تہِ کیٛاہ ٲس تربیت اور اولادس تہِ کۄس تربیت ٲس یژھان دِنۍ؟ پنٕنۍ موج انس ابن مالک رضی اللہ تعالیٰ عنہ اوس، ییٚلہِ أمِس خاندارن پیغام نکاح سوٗز، نکاح کرنہٕ برونٛٹھ ییٚلہِ أمِس پیغام سوٗز أمۍ، بہٕ کرٕ ہا ژےٚ سۭتۍ نکاح، أمۍ دیُت یورٕ جواب، پیغام نکاح سوزن وٲلِس، مےٚ چھُنہٕ اسلام ژےٚ سۭتۍ نکاح کرنس اجازت دِوان توٚتام، کیازِ ژٕ چھُکھ کٲفِر، ژٕ چھُکھ نہٕ مُسلمان کینٛہہ، ژٕ چھُکھ نہٕ اسلام کِس دٲیرس اندر ژامُت کینٛہہ۔ اگر ژٕ اسلام قبوٗل کرکھ، مےٚ چھُنہٕ چون مہر تہِ ضروٗرت، مےٚ چھُنہٕ چون کٕہٕنۍ ضروٗرت، بہٕ تھاوٕ مہر یِہوٚے۔ ییٚلہِ ژٕ پرکھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے کرٕ بہٕ مہر مقرر۔ یِہوٚے موج گٔے پنُن اولاد لۄکچہِ عمرِ منٛز ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتے لٔج عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض لگہِ وۄنۍ خدمتس اندر ضروٗرت، آبہٕ نٲر ما آسہِ پِلناوٕنۍ، تریشہِ دام ما آسہِ پِلناوُن، راتھ کیُتھ ما آسٮ۪س کانٛہہ کٲم تُہنٛدِ خٲطرٕ بجا انٕنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ پننِس دِلس تمنا، یہِ گوٚژھُم لۄکچہِ عمرِ بنُن خدمت گزار با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛووُن خدمتس اندر اور پتہٕ کران پانے بیان انس ابن مالک رضی اللہ تعالیٰ عنہ، 10 ؤرین روٗد در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دپان، 10 ؤرین چھُم نہٕ زٕہٕنۍ بوٗزمُت اُف تہِ آسہِ درٛامُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ 10 ؤرین آسم نہٕ زٕہٕنۍ کلام مبارک زورٕ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ 10 ؤرین آسم نہٕ زٕہٕنۍ وُچھمُت پننِس جبینِ مبارکس گیٖنۍ کھالان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ طریٖقہٕ اوس مےٚ سۭتۍ پیش یِوان کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوہے انس ابن مالک رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، دۄہا بنیو، مجلسہِ اندر چھِ مسلمان جمع، مگر مجلسہِ اندر چھُ مقدر چمکومُت اسہِ پروردگارن۔ مقدر کمہِ طریٖقہٕ چمکووُن؟ مجلسہِ اندر چھُ تشریف فرما سراجا منیرا محمد رسول اللہ صلی اللہ علیہ وسلم، بینہما رسول اللہ صلی اللہ علیہ وسلم ذات الیوم۔ سون مقدر چمکو ربِ کائناتن۔ أسۍ چھِ تتھ مجلسہِ اندر بِہِتھ، یتھ مجلسہِ اندر پانہٕ چھُ تشریف اشرف تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمین چھِ مسجد نبوی، ماحول چھُ مدینۃ الطیبہ۔ اللہ اکبر۔ کِژھ مجلس آسہِ ہے شوٗبان، ییٚمہِ ساتن برونٛہہ کنہِ آسن نصیحت و وعظ پران پننٮ۪ن یارن، پننٮ۪ن صحابن، نبوت کٮ۪ن پھوٗلن، نبوت کٮ۪ن پوشن، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تتھ جایہِ مبارکس پٮ۪ٹھ یُس بیان کوٚرُکھ، یہِ چھُ جنتُک اکھ ٹُکرٕ۔ یعنی یِم مسجد نبوی اندر گٔمٕتۍ آسن، واتنٲیِن یتھ جماعتس پروردگار۔ یِم گٔمٕتۍ چھِ، تِمن واتنٲیِن بار بار پروردگار۔ أنِن حض سون طمع جمع پروردگار۔ واتنٲیِن ونن وٲلِس تہٕ بوزن والٮ۪ن سان۔ کرنٲیِن زیارت بیت اللہ، کرنٲیِن زیارت مسجد نبوی، کرنٲیِن زیارت مسجد اقصیٰ۔ پروردگارا، کرناو تمام مسلمانن ہُنٛد یہِ طمع أزۍ پوٗرٕ، سانٮ۪ن والدینن سان۔ آمین یا رب العالمین۔ اگر کٲنٛسہِ آسہِ ونُن، ژےٚ چھُتھا جنت وُچھمُت؟ یُس تور آسہِ گوٚمُت، پتہٕ آسن سُہ ممبر مبارک وُچھمُت، یتھ ممبر مبارکس پٮ۪ٹھ وعظ اوس پران، خطبہٕ اوس دِوان، پننٮ۪ن یارن اوس نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ فرمووُکھ، میون یہِ ممبر، یہِ چھُ من ریاض الجنہ، یہِ چھُ جنت کیو باغو منٛز اکھ باغ، یہِ چھُ جنت کیو ٹُکرو منٛز اکھ ٹُکرٕ۔ کرنٲیِن امہِ جنتُک تہِ سیر پروردگار، اور آخرت کہِ جنتُک سیر تہِ کرنٲیِن پروردگار۔ آمین یا رب العالمین۔ أتھۍ ممبر مبارکس پٮ۪ٹھ چھُ پننٮ۪ن یارن نصیحت فرماوان، واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر انس ابن مالک کران بیان رضی اللہ تعالیٰ عنہ، دپان غنودگی گٔے اختیار، اما رویہِ مبارکس پٮ۪ٹھ گٔے آثارِ وحی نمودار۔ اسہِ باسیو زن تہِ گٔے وحی نٲزِل با محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن سرِ مبارک چھِ بۄن کُن ترٲیِتھ کینٛژس کالس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم رفع رأسه، امہِ بعد تُلُکھ پنُن سرِ مبارک تھوٚد، اسہِ کُن ترٲوٕکھ نظر پننیو چشمانِ مبارکو با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ صرف نظرٕے یوت بلکہ متبسما، بلکہ تبسم چھُ، مسکراہٹ چھِ یِوان نظرِ تتھ رویہِ مبارکس پٮ۪ٹھ، یُس رویہِ مبارک 14ہمہِ زوٗنہِ ہٕنٛدِ کھۄتہٕ زیادٕ اوس تابناک۔ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یار لٔگۍ عرض کرنہِ، یار لٔگۍ پرٛژھنہِ، ما أضحكك يا رسول الله صلى الله عليه وسلم؟ تبسم کیازِ آز؟ مسکراہٹ کیازِ آز؟ اسنٕکۍ آثار کیازِ آز رویہِ مبارکس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم؟ یارو بوٗزِو، أنزلت علي آنفا سورة۔ یہِ اوسُم جبریٖل سوٗزمُت پروردگارن، یہِ اوسُم جبریٖل وحی ہٮ۪تھ آمُت در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ جبریٖلن ووٚنُم، فاقرأ بسم الله الرحمن الرحيم، إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ چھُ مدینۃ الطیبہس اندر امہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭژاہ عظمت چھِ سورہ مبارکس۔ بظٲہِر چھُ الفاظو لۄکُٹ، بظٲہِر چھُ کلماتو لۄکُٹ، حرفو کِنۍ چھُ لۄکُٹ، مگر عظمت، فضیلت، اہمیت کۭژاہ کٔرٕس پیش پروردگار عالمیٖنن۔ امِچ مثال چھِ قیامت کِس صبحس تام روزن واجہِ۔ کۭژاہ عظمت چھُس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن فرموس، یوٚت چٲنۍ قدمِ مبارک توٚتُے قرآن۔ تُہۍ ٲسِو مکس اندر، مکس اندرٕے قرآن۔ تُہۍ ٲسِو مدیٖنس اندر، مدیٖنس اندرٕے قرآن۔ تُہۍ ٲسِو طائفس اندر، طائفس اندرٕے سوزِ قرآن۔ تُہۍ ٲسِو بدرس اندر، بدرس اندرٕے سوزِ تۄہہِ پٮ۪ٹھ قرآن مجید یا رسول اللہ صلی اللہ علیہ وسلم۔ یار آو، یارن برونٛہہ کنہِ چھُ تبسم فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تبسم کیازِ حض؟ آثارِ رویہِ مبارکس پٮ۪ٹھ چھِ اسہِ آثار تبسمٕکۍ نظرِ گژھان۔ وجہ کیٛاہ یا رسول اللہ صلی اللہ علیہ وسلم؟ ربن حض چھم عظمت دِژمٕژ، ربن حض چھم فضیلت دِژمٕژ، ربن حض چھم تھوٚد وقار تہٕ مقام دیُتمُت۔ کیازِ جبریل علیہ السلامن کوٚر اعلان، دوٚپُن، "إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔" اسہِ حض کوٚرُے ژےٚ حوض کوثر عطا یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس حوض کوثر سٲنِس عقیٖدس سۭتۍ چھُ تعلق تھاوان۔ اوے لیوٚکھ پننہِ کِتابہِ اندر امام طحاوی رحمۃ اللہ علیہن عقیدۃ الطحاویہس اندر، یُس حوض کوثر چھُ، امیُک تعلق چھُ اہل سنت والجماعت کِس عقیٖدس سۭتۍ۔ یہِ چھُ جُڑِتھ امہِ کِس تعلق، یعنی امیُک تعلق چھُ واریاہ زیادٕ مضبوٗط اہل سنت والجماعت کِس عقیٖدس سۭتۍ۔ یُس یہِ سورہ مبارک نٲزِل کوٚر پروردگارن، امہِ سۭتۍ چھِ عظمت، فضیلت، تھزر، مقام، ریسپیکٹ تہٕ ریوارڈ تہٕ آنر پیش کران اللہ تعالیٰ پننِس محبوب پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمس۔ تبسم کیازِ حض؟ ربن حض کوٚرُم اعلان، انا اعطیناک الکوثر۔ أزکِس جمعہس کرو انشاءاللہ امیُک لفظی ترجمہٕ بیان۔ اگر ربن زندٕ تھٲے، برونٛہہ کُن کرو امیُک تفسیٖر ترجمہٕ بیان تۄہہِ برونٛہہ کنہِ انشاءاللہ تعالیٰ، رب سٕنٛدِ فضل تہٕ یژھنہٕ سۭتۍ۔ قرات حض دوٚپ جبریل علیہ السلامن کٔرِو، مگر کمیُک؟ انا اعطیناک الکوثر۔ بتحقیق حض کوٚر اَسہِ ژےٚ عطا حوض کوثر یا رسول اللہ صلی اللہ علیہ وسلم۔ کُس حوض کوثر؟ دوٚپنس، حوض کوثر مالکن کوٚرنس عطا۔ کِتھ پٲٹھۍ ویژھنوو یِمو بُزرگانِ دیٖنو یہِ سون دیٖن، واللہ۔ کِتھ پٲٹھۍ کوٚرُکھ اَسہِ تام یہِ دیٖن واتناونٕچ کوٗشِش۔ دوٚپُن، حوض کوثر کوٚرنس مالکن عطا۔ عطا کوٚرنس تہٕ اَمہِ بعد کیٛاہ وَنان؟ دوٚپُن، اَسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی۔ ربا ونن وٲلِس سان، ربا بوزن والٮ۪ن سان، عرشہِ والہِ آمیٖن کرن والٮ۪ن سان، ربا یور یِنہٕ والٮ۪ن سان، عرشہِ والہِ منگن جی سانٮ۪ن اولادن سان، سانٮ۪ن والدینن سان، سانٮ۪ن اقاربن سان۔ آمیٖن یا رب العالمین۔ دوٚپنس، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، اَسہِ سارنٕے تَتہِ یاد تھاوَن نا نبی صلی اللہ علیہ وسلم۔ ربا سٲنِس نصیٖبس اندر تھٲیزِ حوض کوثرٕچ تریش، از دستِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو گۄڈٕنیُک معنی یُس أسۍ عام پٲٹھۍ چھُ سمجھمُت، بیان آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، انا اعطیناک الکوثر، تۄہہِ حض آو بتحقیق حوض کوثر عطا کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم معنی کیٛاہ چھُ اَمیُک؟ پانے بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوثر دٔپِتھ گوٚو، یہِ چھِ جنتس اندر اکھ نہرا، یِہوٚے نہر چھِ عطا کٔرمٕژ پروردگارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ نہرِ تٔلۍ کِنۍ آسہِ، اتھ نہرِ اندر آسہِ آبِ کوثر، آبِ کوثر وسان، اور اتھ حوضس پٮ۪ٹھ آسن تیٖتۍ بانہٕ، ییٖتۍ آسمانس اندر تارکھ چھِ پروردگارن تھٲومٕتۍ۔ یِمنٕے بانن اندر چاونایہِ پننِس اُمتس ونن وٲلِس تہٕ بوزن والن سان پننہِ دستِ مبارکہٕ تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ فصل لربک وانحر۔ تُہۍ کٔرِو قربٲنی، تُہۍ روٗزِو نماز پران، مگر صرف للہ، اللہ کی رضا کے لیے۔ اتھ اندر گژھِ نہٕ أکِس اکھ سٕنٛز راے آسٕنۍ، أکِس اکھ سٕنٛدِ خٲطرٕ دِکھاوٹ آسٕنۍ۔ ان شانئک هو الابتر۔ تُہۍ نہ حض چھِو ابتر، تُہۍ نہ حض چھِو نسل کٹ، تُہُنٛد بے نام و نشان نہ حض کرِ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم پروردگار، بلکہ ابو لہب، عتبہ، شیبہ، کفارانِ مکہ، یِمن کرِ نسل کٹ پروردگار، یِہُنٛد نام و نشان مٹایہِ پروردگار، مگر زندٕ تھایہِ نامِ مبارک رب کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ عظمت، یہِ چھُ کردار، یہِ چھُ فضیلت دِوان پروردگار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکی کفار، مکی مشرک، اگر تُہنٛدِس دِلہِ مبارکس ٹھیس چھِ یژھان واتناوُن، تکلیف چھِ یژھان واتناوُن، مگر تُہنٛدِس دِلہِ مبارکس چھُ عرشہِ پٮ۪ٹھ تسلی دِوان پروردگار، عرشِ مجیدُک آگہٕ تُہنٛدِس دِلہِ مبارکس ہمت تہٕ حوصلہٕ دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کوٚروٕ حوضِ کوثر تہِ عطا ربِ کائناتن، بیٚیہِ تُہۍ چھِو نہٕ نسل کٹ، تُہۍ چھِو نہٕ ابتر، نعوذ باللہ، یا رسول اللہ صلی اللہ علیہ وسلم، بلکہ ابتر نسل کٹ چھُ ابو لہب، نسل کٹ چھُ عتبہ، نسل کٹ چھِ مکی کفار تہٕ مکی مشرک، یا رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔